پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ کتھ گرامرٕکۍ، یُس زن مُختٔلِف اصوٗل چھِ، تِمن پٮ۪ٹھ چھِ أسۍ کتھ کران۔ آز کرو أسۍ بیٚیہِ أکِس قٲیدس پٮ۪ٹھ کتھ۔ گرامرس منٛز چھِ أسۍ وٕچھان، یُس زن ناوُن چھُ، یعنی اسم چھُ، یتھ زن أسۍ کٲشِر پٲٹھۍ ناوُت ونان چھِ۔ اگر أسۍ گِنتی حساب، یعنی گرٛنٛز لحاظ کتھ کرو، اتھ چھِ زٕ قٕسم آسان۔ اکھ گوٚو وٲحد ناوُت تہٕ بیٛاکھ گوٚو جمع ناوُت، یتھ زن أسۍ سنگیولر ناوُن یا پلوٗرل ناوُن ونو۔ وٲحد ناوُت تہٕ جمع ناوُت گوٚو کیٛاہ؟ یہِ چھُ سمجھُن اَسہِ یتھ ویڈیو لیکچرس منٛز، تہٕ تھٲیِو نظر۔ وٲحد ناوُتٕچ ییٚمہِ ساتہٕ أسۍ کتھ کرو، وٲحد گوٚو سنگیولر، ناوُت گوٚو ناوُت، یُس زن چھُ، ناوُت چھِ ونان أسۍ ناوُنس کٲشِر پٲٹھۍ۔ وٲحد ناوُت گوٚو سُہ ناوُت یُس أکِس شخصس، جایہِ یا چیٖزس مُتعلق باوتھ کرِ۔ وٲحد ناوتس منٛز چھِ أسۍ صرف سنگیولرٕچ کتھ کران، یعنی اکہِ چیٖزٕچ یا أکِس شخصس ہٕنٛز یا اکہِ جایہِ ہٕنٛز کتھ کران۔ مثلاً، مثال نیٖتو بوے، کۄکُر، کِتاب، اتھ منٛز چھِ أکسٕے چیٖزٕچ کتھ آمٕژ کرنہٕ، أکسٕے شخصہٕ سٕنٛز کتھ آمٕژ کرنہٕ۔ گوٚو، اَسہِ چھُ تھاوُن یاد، وٲحد ناوُت گوٚو یتھ منٛز أکِس شخصہٕ سٕنٛز یا اکہِ چیٖزٕچ یا اکہِ جایہِ ہٕنٛز کتھ آسہِ، یتھ منٛز اکھ نفر باونہٕ آسہِ آمُت، أکِس مُتعلق کتھ آسہِ آمٕژ کرنہٕ۔ ییٚمہِ ساتہٕ أسۍ جمع ناوتٕچ کتھ کرو، جمع ناوُت گوٚو یُس اکہِ کھۄتہٕ زیادٕ چیٖزن، نفرن یا جاین ہٕنٛز باوتھ کرِ۔ گوٚو، یتھ منٛز اکہِ کھۄتہٕ زیادٕ آسن، تتھ چھِ جمع ناوُت ونان۔ مثلاً، ییٚتٮ۪تھ اوس اَسہِ اوٚتام پوٚر اَسہِ بوے، پوٚر اَسہِ وٲحد ناوتس منٛز، ییٚتٮ۪تھ چھِ بٲے۔ گوٚو، بویُک جمع چھِ بٲے، گوٚو، یہِ چھُ جمع ناوُت۔ یِتھَے پٲٹھۍ پوٚر اَسہِ وٲحد ناوتس منٛز کۄکُر تہٕ جمع ناوتس منٛز گوٚو کۄکر، گوٚو، کۄکرُک جمع گوٚو کۄکر۔ یِتھَے پٲٹھۍ پوٚر اَسہِ وٲحد ناوتس منٛز کِتاب تہٕ جمع ناوتس منٛز گوٚو کِتابہٕ، گوٚو، یہِ گوٚو جمع۔ اکثر بیشتر چھِ اَسہِ امتحانس منٛز یا باقٕے ییٚمہِ ساتہٕ أسۍ پتہٕ برٛونٛہہ کُن یہِ پران چھِ، اَسہِ چھِ وٲحد تہٕ جمع یِوان۔ وٲحد ناوُت تہٕ جمع، وٲحد ناوتن ہُنٛد جمع ناوُت لیکھتو یا جمع ناوتن ہُنٛد وٲحد ناوُت لیکھتو۔ تَتھ منٛز چھُ یہِ تھاوُن یاد زِ وٲحدس منٛز چھُ یِوان اکھ تہٕ جمعس منٛز چھُ یِوان اکہِ کھۄتہٕ زیادٕ۔ تہٕ اکثر بیشتر چھِ امتحانس منٛز یہِ پرٛژھنہٕ یِوان۔ گوٚو، بیٚیہِ اکہِ پھِرِ وَنہٕ بہٕ، وٲحد ناوُت گوٚو سُہ ناوُت یُس أکِس شخصس، جایہِ یا چیٖزس مُتعلق باوتھ کرِ، مثلاً بوے، کۄکُر، کِتاب بیترِ، بیترِ مطلب گوٚو ایٹسٹرا وغیرہ۔ جمع ناوُت گوٚو یُس اکہِ کھۄتہٕ زیادٕ چیٖزن، نفرن یا جاین ہٕنٛز باوتھ کرِ، مثلاً بٲے، کۄکر، کِتاب بیترِ، ایٹسٹرا۔ ایٹسٹرا بیترِ میٖنٕز ایٹسٹرا وغٲرٕ۔ تہٕ یِتھ پٲٹھۍ تھوٚو تۄہہِ یاد زِ یہِ گوٚو سنگیولر تہٕ پلوٗرل، یتھ أسۍ انگریزی پٲٹھۍ ونان چھِ۔ واحد جمع اردو پٲٹھۍ ونان چھِ، یتھ أسۍ وٲحد ونان تہٕ جمع ونان کٲشِر پٲٹھۍ۔ تہٕ یہِ اوس سون أزیُک ویڈیو لیکچر۔ وۄمید چھِ تۄہہِ آسہِ سمجھ آمُت۔ تہٕ یِم زن تُہنٛدۍ گرن منٛز شُرۍ چھِ، اکثر بیشتر کٲشِر، تِم چھِنہٕ ہٮ۪کان کٲشُر اصل پٲٹھۍ سمجھِتھ کینٛہہ۔ وۄمید چھِ تُہنٛدِ خٲطرٕ آسہِ فٲیدٕ مند ثٲبت سپُدمُت۔ أزکِس لیکچرس منٛز گوٚو یُتُے۔ بیٛاکھ اکھ ویڈیو لیکچر ہٮ۪تھ گژھو أسۍ بیٚیہِ تۄہہِ برٛونٛہہ کنہِ حٲضِر جلدی۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔